سرینگرٕ چھِ یِم گۄڈٕنِکۍ زٕ پارٹِسِپینٹ۔ بسم اللہ، سٹارٹ۔ شاباش۔ کشمیری فوڈ چیلنج کہِ طرفہٕ آیہِ بٲے زٕ ییٚتنَس، یِتھ کٔنۍ زَن سرینگرٕ پٮ۪ٹھ آیہِ کَرُن، کیٛازِکہِ یہِ کمپٹِشن چھِ۔ پٲنٛژِم تہٕ شیٚیِم بٲے چھِ ییٚتنَس عمران ریشی تہٕ بیٛاکھ برٛدر چھِ محمد مدثر، یِم چھِ رام باغ پٮ۪ٹھ۔ یَپٲرۍ یِم زٕ برٛدر، یِتھ کٲٹھۍ زَن یہِ برٛدر چھِ رام باغ پٮ۪ٹھ، فی الحال چھِ یہِ پٲنٛژمہِ پٮ۪ٹھ، کیٛازِکہِ اکھ ناو یہِ چھُ واریاہ کٹھِن، اکھ ناوَس تام واتُن چھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٲشِر مُسافِرَس منٛز چھُ تۄہہِ بیٚیہِ اَکہِ لَٹہِ آز ویلکم۔ آز چھِ ڈے 2 ۂرسا چیلنجَس تہٕ أسۍ نیرو۔ تہٕ فیصل صٲب، تُہۍ تہِ ؤنِو کینٛہہ۔ آز چھِ سرینگرٕکٮ۪ن والٮ۪ن چیلنج۔ آز وٕچھو أسۍ یِتھ کٲٹھۍ زَن اوترٕ لیٖڈ گوٚو 1:57 منٛز، تہٕ آز چھِ سرینگر والٮ۪ن، تِم وٕچھو أسۍ کۭتِس منٛز کَران لیٖڈ۔ اوترٕ ٲسۍ ٲٹھ پارٹِسِپینٹ بڈگامِکۍ، تہٕ آز وٕچھو أسۍ سرینگر کۭتیاہ یِن۔ آز اوس یَتھ موسم تھوڑا سازگار تہِ۔ آ، شیٖن اوس پٮ۪وان۔ شیٖن اوس پٮ۪وان وٕنیُک تام تہِ، البتہ وٕچھو أسۍ۔ تہٕ یُس ٹرافی چھِ، یہِ نی سُہ وِنر یُس فٔسٹ یی، 2000 تہٕ بیٚیہِ نی ٹرافی، سیکنڈ نی 1000 تہٕ تھٲڈ نی 500۔ 500۔ 50 پارٹِسِپینٹن خٲطرٕ اوس یہِ ۂرسہٕ چیلنج، زٕ پلیٹ ٲسۍ کھیٚنۍ۔ تہٕ تُہۍ روٗزِو ویٖڈیو سٹارٹ یہِ وٕچھان، أسۍ واتو توٚتنَس، أسۍ وٕچھو۔ أسۍ وٲتۍ کلیوُن ریسٹورنٹ تہٕ پارٹِسِپینٹ چھِنہٕ وٕنہِ وٲتمٕتۍ کینٛہہ، البتہ ژور چھِ أسۍ ریڈی۔ تہٕ بیٚیہِ چھِ أسۍ یِمو راتھ اوس نمبر دیُتمُت، تِمن چھِ أسۍ فون کران۔ فی الحال ووت اَسہِ ۂرسہٕ پانس، کرو أسۍ پیٹ پوٗجا، پھر کام دوٗجا۔ آز چھِ اَسہِ ییٚکیٛاہ، آز چھِ پٮ۪وان پیارُن۔ آ۔ راتھ ٲسۍ اورَے کران فون، کیٛازِ آز گوٚو تھوڑا موسم یہِ حظ فیصل صٲب، گڑبڑٕے گوٚو آز۔ وٕنہِ چھِ کَٹہٕ پوش پٮ۪وان، نیٚبرٕ کِنۍ چھِ وٕنہِ پٮ۪وان۔ یِم زٕ پلیٹ یِن تَتھ۔ گۄڈٕ کَرو أسۍ پانَس، کھٮ۪مو أسۍ تھوڑا سا تہٕ اَکھ اَکھ پلیٹا تہٕ لایِو تہِ تھوو اَسہِ یورٕ لٲگِتھ۔ وٕچھو کُس کیٛاہ یی۔ فیصل صٲب کیٛاہ چھِ وَنان؟ فیصل صٲب، پَکھ سا، بہٕ چھُس تیار۔ کیٛاہ، اَتھ کیٛاہ گوٚو؟ ٹھیٖک چھا؟ آ۔ کَرو لایِو؟ کَر ژٕ لایِو سٹارٹ۔ وٕنکٮ۪ن تہٕ پانٛژھ پارٹِسِپینٹ آیہِ سرینگرٕکۍ، شیٚیِمہِ سُنٛد چھِ اَسہِ تلاش۔ اگر کانٛہہ وٕنکٮ۪س یی کلے اوُن، کرٛالہٕ پوٗرِس منٛز، چھانہٕ پوٗرِس برونٛٹھ چھِ یِوان، تہٕ تِم ہٮ۪کَن جویِن کٔرِتھ، تِم ہٮ۪کَن فرٛی آف کاسٹ یِتھ۔ وٕنکٮ۪س چھِ ۂرسہٕ چیلنج، یہِ چھِ کرٛالہٕ پوٗرِ ڈسٹرکٹ کمپٹِشن چھِ یہِ، پانٛژن ڈسٹرکٹن خٲطرٕ اوس یہِ، یِتھ کٔنۍ زَن گاندربل، سرینگر، بڈگوم چھِ سرینگرٕکٮ۪ن۔ اگر تۄہہِ منٛز کانٛہہ یی تہٕ تِم ہٮ۪کَن ییٚتنَس پارٹِسِپیٹ کٔرِتھ یَتھ منٛز۔ وٕنکٮ۪س چھُ اَسہِ یور آمُت طارق بھائی مارشل آرٹ۔ السلام علیکم گایز، تُہۍ چھِو مےٚ سٲری زانان، طارق بھائی martial art player, own power, own rules, own kingdom. آ۔ اچھا۔ بہٕ چھُس نہٕ دٔنٛدٕر ؤنٛدٕر مانان۔ کیٛاہ؟ ٹوٹلی نہٕ کِہیٖنۍ۔ آ۔ آز یِمہٕ آوُس بہٕ یوٚتَن چیلنج کَرنہِ، بہٕ وٕچھِ کیٛاہ چیلنج چھِ، ۂرسہٕ چھِ کھیوٚن۔ زٕ پلیٹ۔ زٕ پلیٹ، ترٛےٚ پلیٹ۔ ییٚتٮ۪ن چھِ اَسہِ تیٲری چلان، ہیٚکِو تُہۍ وٕچھتھٕے۔ تہٕ یِم گٔے پارٹِسِپینٹ، یِم کرن یَتھ منٛز، ستھ نفر چھِ یِم۔ تہٕ گوٚو فیصل صٲب۔ بیٚیہِ ما یِن اکھ زٕ ما یِن تہٕ۔ آ، اگر آے تہِ تیٚلہِ چھِ پَیی، اگر نہٕ تہٕ تیٚلہِ گژھن ییٚکیٛاہ ییٚتنٕے۔ آز چھِ سرینگرٕکٮ۪ن تہٕ آز گژھِ سرینگرٕکٮ۪ن۔ روٗزِو تُہۍ یَتھ سۭتۍ جُڑِتھ تہٕ گژھِ سٹارٹ۔ کَرو أسۍ تیٚلہِ سٹارٹ یہِ؟ اَہَن، ییٚکیٛاہ آرڈر دیُت نا۔ آ۔ سُہ گژھِ، کھسہِ نا یوٚتنَس؟ اچھا، ٹھیٖک۔ بیٚہناوُکھ أسۍ۔ چلو، چلو۔ مطلب، ییٚمہِ ساتہٕ یِمَن تھوڑا اِنٹرو تھوڑا ؤنِتھ۔ اِنٹرو ییٚکیٛاہ کَرو تیٚلہِ سٹارٹ۔ گۄڈٕ یورٕ چھِنہ اَسہِ یہِ وٕنکٮ۪س چلان مسجد منٛز۔ سرینگرٕ چھِ یِم گۄڈٕنِکۍ زٕ پارٹِسِپینٹ۔ بسم اللہ، سٹارٹ۔ شاباش۔ کشمیری فوڈ چیلنج کہِ طرفہٕ آیہِ بٲے زٕ ییٚتنَس، یِتھ کٔنۍ زَن سرینگرٕ پٮ۪ٹھ آیہِ یِم، یِم چھِ گۄڈٕنِکۍ تِم پارٹِسِپینٹ یِم سرینگرٕ پٮ۪ٹھ آیہِ، کیٛازِکہِ راتھ تام ٲسۍ أسۍ بڈگامہِ، بڈگامہِ پٮ۪ٹھ ٲٹھ پارٹِسِپینٹ، یِتھ کٔنۍ زَن تَتھ منٛز جاوید احمدَن لیٖڈ کوٚر، واگُر پٮ۪ٹھ ٲسۍ تِم، تِمو کوٚر لیٖڈ 1 مِنٹ تہٕ 57 سیکنڈَن منٛز، تہٕ یِمَن چھِ تَمہِ کَم ٹایمَس منٛز کَرُن۔ وٕنکٮ۪س چھِ اَسہِ ییٚتنَس پرٛیزنٹ یوٗنِس میٖر، لجن، تہٕ بیٚیہِ کیٛاہ چھِ وَنان، رِضوان عاقب فرام لجن۔ شاباش۔ بیسٹ ٹراے چھِ کَرٕنۍ، کیٛازِ ٹرافی چھِ، یہِ ٹرافی چھِ نِنۍ پانٛژو ڈسٹرکو منٛز، سرینگر نِیا، بڈگوم نِیا، گاندربل نِیا، سُہ ہٮ۪کو وٕچھِتھ أسۍ کیٛاہ چھِ وَنان اینڈَس۔ اَتھ چھِنہٕ پَتھ برٛونٛٹھ وٕچھنی۔ شاباش۔ کھیوٚن چھُنہٕ سہل، یہِ چھِ یہِ مثال کے طور پر یِتھ کٔنۍ ییٚتٮ۪تھ تہِ برٛدر چھِ، یِم چھِ وَنان زٲرۍ کِنۍ یہِ چھِ سہل کھیوٚن۔ تَمہِ وِزِ چھِ یہِ پَے لَگان، ییٚمہِ وِزِ اِنسان وَسان چھِ کمپٹِشنَس منٛز یا کُنہِ تہِ کامہِ منٛز۔ چیرٕس اکھ أمِس برٛدر رِضوان صٲبَس خٲطرٕ۔ 2 مِنٹ تہٕ 15 سیکنڈ چھِ دوٚیِم اَسہِ۔ یِہوٚے ٲبۍ ژوٚٹٕے چھِنہ ماران، یِہوٚے چھِ ماران۔ اوس سہل۔ 2 مِنٹ 15 سیکنڈ گٔے، وۄنۍ چھُو تۄہہِ ترٛیٚیمِس وِنرَس کُن نیران، یِتھ کٔنۍ زَن ترٛیٚیِم چھِ۔ ہُہ کھٮ۪کھ نا ژٕ؟ یہِ چھُ نا کَمپٕلیٖٹ کَرُن، سِویلو چھُ نا کَرُن۔ 3 مِنَٹ 8 سیکنڈ چھِ اَسہِ ترٛیٚیِم وِنر۔ تُہۍ ہیٚکِو تَمہِ کَم تہِ یِتھ۔ کَمپٕلیٖٹ ہا؟ اکھ کمپٹیشن گوٚو ییٚتھس، یہِ چھُ وۄنۍ دوٚیِم چلان، مطلب کہِ دوٚیِم گژھِ شروٗع۔ تہٕ اکھ گوٚو یوٗنس صٲب اوس، بیٚیہِ اوس أمۍ سُنٛد فرینڈ۔ یِمو تھوٚو ترٛیٚیِمِس نمبرس پٮ۪ٹھ فِلحال۔ مےٚ چھَنہٕ پَے کینٛہہ۔ وُنہِ چھِ واریاہ۔ آ، ناو کھول یِمو لِسٹس۔ ییٚمہِ پتہٕ چھِ یِم زٕ برٛدر، وۄنۍ وٕچھو یِم تہِ کیٛاہ کرن۔ اَمہِ پتہٕ چھِ بیٚیہِ تہِ، یورٕ چھِ بیٚیہِ تہِ، یورٕ چھِ بیٛاکھ تہِ۔ طارق صٲب تہِ چھِ، یُس تُہۍ زانان ٲسِو۔ چلو، روٗزِو تُہۍ اَتھ سۭتۍ جُڑِتھ تہٕ وٕچھِو تُہۍ برٛونٛٹھ کُن کیٛاہ گژھِ۔ بسم اللہ۔ شاباش۔ فاسٹ چھِ کرُن، کیٛازِ کہِ یہِ کمپٹیشن چھِ۔ ہُہ گٔے مۄکلو ہیٚرِ۔ یہِ ما کران؟ شاباش، چیرس، چیرس۔ چیرس اکھ۔ 22 سیکنڈ گٔے۔ تہٕ کمپلیٖٹ چھُ یہِ کرُن، 1 مِنٹ تہٕ 56 سیکنڈ چھِ وٕنکیٚس لیٖڈ۔ زبردست۔ یپٲرۍ چھُ یہِ بیٛاکھ برٛدر تہِ اصل، واریاہ ٹراے کران اصل تہٕ شاباش۔ 43 سیکنڈ، 34 سیکنڈ گٔے وۄنۍ۔ 57 سیکنڈ۔ 1 مِنٹ تہٕ 4 سیکنڈ گوٚو۔ برٛدر چھِ واریاہ اینڈس تام یہِ گیم، ہٮ۪کو نہٕ ؤنِتھ کینٛہہ۔ سِویلو چھُ پوٗرٕ کرُن۔ شاباش، شاباش۔ نینگلاوُن چھُ۔ فٔسٹ وِنر وٕنکیٚس، یہِ چھُ فٔسٹ۔ اوکے۔ 1:27۔ سرینگرُک 1:27۔ اہن، یِم چھِ پکان۔ یِتھ کٔنۍ زَن کاندُر ژوٚٹ چھِ یَتھ وَنان، یَتھ ٲسۍ أسۍ تھاوان وٕنیُک تام زٕ ژۄچہِ۔ تِم آسہٕ لۄکچہِ آسان، گٮ۪وٕ دار آسہٕ تِم تہِ آسان۔ تہٕ البتہ آز گوٚو لیٹٕے پَہن یہِ سٹارٹ تہٕ یِمن یِم کسٹمر پَنٕنۍ یوٚتنَس آے تہٕ تِمو یِتھ کٔنۍ زَن کہِ ہرسہٕ تِمو مۄکلایہِ ژۄچہِ تہِ کھٮ۪تھ تہٕ البتہ أسۍ روٗدۍ۔ البتہ وۄنۍ آسہٕ یِمن أکہِ یِم اَتہِ یِم ژۄچہِ تہٕ یِمو ووٚن کیٛاہ چھِ وَنان، أسۍ تھاوو وۄنۍ یِمٕے۔ تہٕ مگر وازن چھِ یِوان بَرو یِتھ کٔنۍ زَن أسۍ ییٚتٮ۪ن برٛدر چھِ، سُہ چھُ یِہوٚے کٲم زاننٕے تہٕ سُہ چھُ یہِ کَران تہِ یہِ کٲم۔ تہٕ تٔمۍ ووٚن کہِ یہِ ہسا چھِ وزنہٕ حساب آسان، باقٕے چھِنہٕ میٹر۔ یِتھ کٔنۍ زَن ہُتھ وازن چھِ، آ، تِم چھِ زٕ، یہِ چھِ کُنی۔ تہٕ باقٕے چھِ یہِ سیم۔ یِتھ کٔنۍ زَن ہرسَس تہِ آسہِ وزن گوٚو، یِمن ژۄچن تہِ گوٚو وزن۔ سرینگرُک ترٛیٚیِم گروپ چھُ ییٚتنَس، أسۍ کَرو سٹارٹ، بسم اللہ۔ پٔرِو سا بسم اللہ۔ شاباش۔ پٲنٛژِم تہٕ شیٚیِم بٲے چھِ ییٚتنَس، عمران ریشی تہٕ بیٛاکھ برٛدر چھِ محمد مدثر، یِم چھِ رام باغ پٮ۪ٹھ۔ لیٖڈ ٹایم چھُ وٕنکیٚس 1:27، 1:56، 2:28۔ یِتھ کٔنۍ زَن وٕنکیٚس سرینگرُک چھُ 1:27 منٛز، بڈگامیُک چھُ 1:56 منٛز، بیٛاکھ بڈگامیُک چھُ 2:08 منٛز۔ وٕچھُن چھُ اَسہِ یِم برٛدر کیٛاہ کَرَن، کیٛازِکہِ یَپٲرۍ چھُ اَسہِ بیٛاکھ مہمان یَپٲرۍ آمُت، طارق احمد مارشل آرٹ پٕلیر صٲب، تہٕ بیٚیہِ بیٛاکھ، تۄہہِ چھُ ناو؟ ندیٖم صٲب۔ تہٕ اَمہِ پَتہٕ چھِ سُہ لاسٹ گروپ۔ تہٕ وٕچھو أسۍ کیٛاہ گژھِ یَپٲرۍ، یِتھ کٔنۍ زَن ہُپٲرۍ برٛدر تہٕ محمد مدثر صٲب، أمۍ مۄکلو اَکھ پلیٹ، بیٚکِس پلیٹَس ٹراے کَران۔ 46 سیکنڈ گٔے وۄنۍ ٹوٹل۔ شاباش، چیرس۔ 52، 53 سیکنڈ گٔے۔ مےٚ باسان اَتھ ما گژھِ، کیٛاہ چھِ وَنان، لیٖڈ ما گژھِ 1:27، سُہ تہِ ما وَسہِ بۄن۔ اہن، یہِ گوٚژھ پوٗرٕ سِویلو گژھُن۔ اوکے۔ یپٲرۍ یِم زٕ برٛدر، یِتھ کٲٹھۍ زَن یہِ برٛدر چھِ رام باغ پٮ۪ٹھ، فِلحال چھِ یہِ فٔسٹ وِنرَس پٮ۪ٹھ، کیٛازِکہِ 1:09 یہِ چھُ واریاہ کٹھِن، 1:09 تام واتُن چھِ۔ یِتھ کٔنۍ زَن دوٚیِم چھِ 1:27، ترٛیٚیِم چھِ 1:56۔ وۄنۍ زٕ مۄکلیو، زٕ وول مۄکلیو اَسہِ، زٕ گوٚو کینسل، 2:04 تہِ گوٚو کینسل، 2:08 تہِ گوٚو کینسل۔ پَکھ سا، ؤتھِو سا۔ وٕنکیٚس چھِ اَسہِ ژوٗرِم پارٹِسِپیٹ چلان، ہیٚکِو تُہۍ وٕچھِتھ یَپٲرۍ۔ وۄنۍ وٕچھو یِم کیٛاہ کَرَن تہٕ۔ ژوٗرِم گروپ چھُ ییٚتنَس۔ آ۔ فیضان صٲب۔ آ جناب۔ ییٚتنَس چھُ ژوٗرِم گروپ اَسہِ، سرینگرٕکۍ چھِ یِم۔ تہٕ نہ، ساوان یِوان۔ ہے، سرینگرَسٕے سۭتۍ چھِ یِم۔ آ، نہ، تِم چھِ سرینگر۔ تہٕ برٛدر ییٚتنَس چھِ، یہِ چھُنہٕ کانٛہہ محتاج اَمیُک کیٛاہ چھِ وَنان یہِ تعارُف کَرنُک، مطلب کہِ تُہۍ ؤنِو سُہ۔ السلام علیکم گایز، تُہۍ چھِو مےٚ سٲری زانٲنی، طارق بھائی، martial art player, own power, own rules, own ہرسا۔ آز چھُ چیلنج واریاہ زیادٕ ہارڈ بھائی، آز چھُ چیلنج کرُن ہرسہٕ چھُ کھیوٚن۔ کیٛازِ کہِ ہارڈ چھُ اَمہِ موٗجوٗب۔ آ۔ یُس یہِ ٹارگیٹ ٹایم تھوٚو سرینگرٕکۍ، اچھا۔ 1 مِنٹ تہٕ 9 سیکنڈ، آ۔ سُہ چھُ برٛیک کرُن۔ اچھا۔ چھا ٹھیٖک؟ انشاءاللہ کرو ٹراے، وٕچھو کیٛاہ گژھِ۔ کیٛازِ کہِ ٹرافی چھِ زینٕنۍ۔ آ، ٹرافی بیٚیہِ 2000۔ یہِ چھُنہٕ مگر کَلَس والُن کینٛہہ، یہِ چھُ یٔڈ والُن۔ یہِ چھُ یٔڈ والُن۔ ٹھیٖک چھا؟ آ، جناب۔ سٹارٹ کرو۔ ہیٚکِو تُہۍ وٕچھتھٕے۔ ٹی وی والُن کینٛہہ، ٹی وی چلان وٕنکیٚس۔ پھٕٹراوُن تۄہہِ مےٚ تہِ البتہ۔ شاباش۔ یورٕ چھِ یِم وِوَر کینٛہہ۔ شاباش۔ وۄنۍ چھِ ژوٚٹ، 32 سیکنڈ گٔے۔ 1 منٹ 9 سیکنڈ چھِ ٹارگیٹ ٹایم۔ شاباش، شاباش۔ ہے، آس نہ بیٚہنا۔ ہُپٲرۍ چھِ بیٛاکھ برٛدر، سُہ تہِ چھُ فاسٹ کران۔ وارٕ، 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 وارٕ۔ وٕچھو کیٛاہ گژھِ۔ آ، مُشکِلٕے چھُ، مُشکِلٕے چھُ۔ کر جلدی، کر جلدی۔ طارق بھائی پیوٚو۔ 1 منٹ تہٕ 4 سیکنڈ۔ 1 منٹ 9، 1 منٹ 27۔ اے، ژےٚ کیٛاہ گوٚو؟ ہے، ہے۔ ویٖڈیو کوٚرُتھ یہِ خراب۔ او، مارشل آرٹ پلیئر، کیٛاہ گوٚو ژےٚ؟ ٹایم چھُ سُے۔ أمِس چھِ ٹایم وۄنۍ۔ عقل چھی ژےٚ سایڈس۔ 3 منٹ ہیٚکہِ نہ وٲتِتھ۔ ہے، بیٚہہ ژےٚ ژھُنُتھ یہِ کٔرِتھ۔ ژےٚ چھے بیٚہہ۔ ہے، ژےٚ کیٛاہ گوٚو، ہے؟ ژےٚ عقل چھی ژےٚ سایڈس، یہِ چھُنہٕ آسان تہِ کینٛہہ۔ ژےٚ ویٖڈیو چھُ بَناوان، ژےٚ کیٛاہ گوٚے؟ آز آو، آز ژےٚ کٔرِتھ تٲویٖز۔ 1 منٹ تہٕ 36 سیکنڈ گٔے۔ ژےٚ کیٛاہ گوٚو، ہے؟ ہُہ برٛدر چھُ یَپٲرۍ۔ ہے، وۄنۍ لگاتار تَلہٕ یہِ، ژےٚ کیٛاہ گوٚے؟ 1:55۔ 1:56 بڈگامی گوٚو پَتھ۔ ژےٚ ما پیوٚو پَتھر وَتھر کینٛہہ؟ وٕچھتا یا؟ دوٚپمَے یہِ چھُ چیلنج۔ وۄنۍ یی نہٕ یہِ کَتھا وَنان۔ وۄنۍ وٕچھ تہٕ ژےٚ چیلنج کَتھ چھِ وَنان۔ ہے، بہٕ ہسا گوٚژھ ختم لٔگِتھ۔ ہاں؟ ہے، وۄنۍ باسہِ اَتھ چھِ دَپان چیلنج۔ وٕچھ تہٕ۔ اَتھ چھِنہٕ مگر ٹرٛک چَلان کینٛہہ، فُڈَس چھِنہٕ چَلان ٹرٛک۔ یہِ چھِ میادٕ، یہِ چھِ مِشیٖنٔری۔ یہِ چھِ خۄدایَن تھٲومٕژ مِشیٖنٔری، اَتھ چھِنہٕ ٹرٛک چَلان کینٛہہ۔ بسا؟ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان اَتھ مُتعلِق؟ بہٕ چھُس بایا وَنان، یہِ چیلنج کٔرِو بایا، یہِ چھُ واریاہ زیادٕ ہارڈ۔ یہِ ہیوٚک نہٕ مےٚ تہِ کٔرِتھ کینٛہہ۔ ییٚتٮ۪س اوس آمُت اَسہِ طارق صٲب، مارشل پٕلیر چھُنہٕ یہِ کینٛہہ، کیٛازِکہِ بہٕ وَنہٕ ہے ژےٚ مارشل پٕلیر، مگر آز باسیو مےٚ مِشیٖنٔری۔ بہٕ اوسُس وَنان اوٚتام، دَپان اوسُس بہٕ کَرٕ یہِ 1:08 منٛز یا مِنٹَس منٛز ژھٕنہٕ بہٕ کٔرِتھ۔ مگر وَنان تِمَے یُس کَران چھِ یہِ، اَمہِ کَتھٕ ہیٚکہِ ہر کانٛہہ کٔرِتھ۔ برابر، برابر۔ سُہ چھُ ٹی وی پھٕٹراوان، سُہ تَگہِ مےٚ تہِ پھٕٹراوُن۔ چھا کِنہٕ نہ؟ بہٕ چھُس غلط وَنان، سُہ تَگہِ کٲنٛسہِ تہِ پھٕٹراوُن۔ یہِ چھُ وٕنکیٚس فُڈ کمپٹِشن۔ اَتھ منٛز چھُ یَتھ چھِ خۄدایَن تھٲومٕژ مِشیٖنٔری۔ مقدار چلان۔ ژےٚ آیہِ میٛٲنۍ کَتھ سَمجھ؟ آ۔ تہٕ یہِ کوٚرُتھ ژےٚ، چلو، اَتھ منٛز ٹرٛاے کٔرٕتھ ژےٚ، یہِ گوٚو واریاہ کینٛہہ، اٮ۪پرِشیٹ کَران تۄہہِ۔ تُہۍ بٲے ٲٹھ آیہِ ییٚتہِ سرینگر پٮ۪ٹھ، تہٕ تۄہہِ کوٚروٕ یَتھ منٛز participate. Okay, thanks to all.